नमस्कार व्यूअर्स, आप देख रहे हैं द कश्मीरी डायलॉग और मेरा नाम विजय रैना है। आज का जो मुद्दा है बहुत ही गहरा है, बहुत ही संवेदनशील है और कहीं न कहीं 36 साल पुरानी एक कहानी से जुड़ा है। एक तरफ है कश्मीरी पंडित एक्टिविस्ट भूषण लाल भट्ट साहब जो ग्राउंड रियलिटी की बात करते रहे हैं और दूसरी तरफ है जो एमपी हैं श्रीनगर के आगा सईद तरहुल्ला मेहंदी जिन्होंने कश्मीरी पंडितों के मुद्दे पे कुछ बयान दिए हैं जिन पर सवाल उठ रहे हैं। क्या ये सिर्फ एक नैरेटिव है या फिर एक ऐसी सच्चाई जिसे हम नजरअंदाज करते आए हैं? आज हम बात करेंगे ट्रुथ वर्सेस नैरेटिव, एपोलॉजी वर्सेस अकाउंटेबिलिटी और सबसे बड़ा सवाल, क्या इंसाफ मिला है कश्मीरी पंडित को? तो हम स्वागत करेंगे हमारे ये चैनल द कश्मीर डायलॉग में भूषण लाल भट्ट साहब। बहुत बहुत स्वागत सर आपको। नमस्कार। नमस्कार। नमस्कार भूषण लाल जी, कुछ दिन पहले मैं देख रहा था आपके कुछ ऑडियोज एंड वीडियोस सर्कुलेट हो रहे हैं सोशल मीडिया पे, बहुत वायरल है। उसी पे मैंने आज चर्चा करनी है कि जो ये एमपी साहब है मेहंदी साहब, इन्होंने जो कश्मीरी पंडितों के बारे में बताया कि कश्मीरियों ने पंडितों को नहीं मारा, मतलब उनका ये कहना है कि मैं नहीं कहूंगा कि कश्मीरियों ने पंडितों को मारा। मेरा सीधा सवाल है आपसे, अगर लोकल इन्वॉल्वमेंट नहीं था तो फिर स्लोगन्स, थ्रेट्स और टारगेटेड किलिंग किसने की? Rana sahab, can we speak in Kashmiri? बिल्कुल कश्मीर पे को बात करें। यस। वुचो अगर रोहला छु वनन ये ख्याल हसा आव नेबर पेठ। हाँ। ये आव न नेबर पेठ, अगर ये आव योस तेल आमुत 27 मंज ती यम साथ कबाइल आए। या आव तम साथ ते अस वुचन सन जमींदार भाई छ असोस कशीर मंज पनुन चूंठ कुल डेलिशियस अमेरिकन त्रेल महाराज चूंठ, मगर सानी जमींदार भाईस को शौक कि दोपन है बाना मतलब गाला चूंठ, बाना इटलियन, बाना हाइडेंसी। तो ये सो तम ओन तमिस जमीन पानी फर्टाइल जमीन, तम कर तमिस खाद त्रवनस, शाख तरशी करनस, दवा छोकनस, पाह त्रवनस, गरपा त्रवनस, तो सह गो तैयार कुल। यथ पट यम साथ जन यम वनन छ यह हसा ओ आव ख्याल नेबर पेठ, बह छुस मानन यह आव तो मगर अमिस युस ये करन ये ट्रीट एज कुलुई वन, एक्चुअली छ अमिस हापुत वनन। येली ये नेबर पेठ आव ये कम कोर फर्टाइल, अमिस कम दिस जाय, ये जमीन कम दिस अमिस, अमिस दिस मेन कशीर हमसाय भाई मुसलमान भाई जाय। अम कोर तमिस नालमोत, अम कोर तमिस सवागत, अम कोर तमिस वार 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 त्रवनस खाद, शीतस मज त्रवनस खाद, वार वार इत पठनस कोर यमो ये मतलब यम साथ जन अस वुचन छ, यम साथ जन बुक ऑफ नॉलेज द्राय तम साथ ति त्रवनस खाद, यम साथ मस्जिद साहस पे हमलो गो तम साथ ति त्रवनस खाद, कोरन ये कुल बोड़। अत कर नालमत मेन कशीर मतलब पॉलिटिशियन मानो एस्पेशली नेशनल कॉन्फ्रेंसन, पीडीपीएन, हुरियत कॉन्फ्रेंसन, जमात इस्लामियन, तिमो कर नालमत दिस जमीन ये त्रहस खाद, कोरुक ये कुल बोड़। तो पत यम साथ ये कुल तैयार गो वन वनान कि ये गन यह कशरस अथ कह, बिट कराटे कुस तुम वन तो मे मतलब यह गोडन्युक ग्रुप आव हाजी ग्रुप, हमीद, इशफाक, जावेद नलक, मुश्ताक लटरम, तिम कम तिम ना कशर। यम जन मतलब ये सतीश कोल मोर श्रीनगर मन सह ना कशुर, यम डायरेक्टर लसा कोल मोर सह ना कशुर, तम सुन ड्राइवर ना कशुर, यम तिमन वोन सह कस बज नेर ये कस बज वात गर, सह ना कशुर। यम बालजी गंजवन हो तिमन कि हे यह हसा छु तुमल ड्रमस मन, ये जन तिम द्राय कि सह लोग ना अथी, पत होनक तम नेबर कन दोपनक सह छु ड्रमस मन बिहित, सह ना कशुर, सह ना कशुर। यह गलत नरेटिव कर क्रिएट कि अगर हत लट वनो अपुज शायद गो पुज, मगर यह हे पुज कूता अपुज वन तो कूता अपुज कर। अच्छा अमे अलाव पजे अमिस खास मे कत
یہ سا یہ امیک ڈیمیرٹس کیا گئی یمن یم سات یمو یہ بلو تو وچو گۄڈٕ کرو أسۍ کتھ یِتھ پٲٹھۍ کہِ یمے چھِنا تِم یمو أمِس بھوشن لال جی یہ زِ آئیڈیالوجی باہر سے آئی اور عام کشمیری کے پاس بندوق نہیں تھی. وہی تو میں نے بولا نا جن لوگوں کے پاس یہ بندوق ان کے پاس بندوق نہیں تھی جنہوں نے یہ ہتیائیں کی جن کو میں آپ کو دہرا رہا ہوں بے کور یمو بندوق یوت استعمال کیا ییٚلہِ أسۍ وٕچھو سٲنۍ بیٚنہِ اکھ ییٚلہِ تٔمۍ پنُن ہمساے پرزنو تٔمۍ سٕنٛز آواز پرزنو تہٕ ووٚننس دوٚپنس ہتہٕ ژےٚ چھُکھ مےٚ بوے گامندرُک بوے ژےٚ کیٛاہ گوٚوُے تٔمۍ کوٚر پتہٕ ڈِسایڈ دوٚپُن ہے یہِ ہسا چھِ چیٖرٕنۍ لایِو تٔمِس اوس نہٕ بندوقٕچ ضروٗرتٕے تٔمۍ نی سۄ پینٛڈ سازس پٮ۪ٹھ اگر کٲنٛسہِ تہِ ہتیا آسہِ کرٕنۍ تمہِ خٲطرٕ چھُنہٕ ضروٗری گنٕے یوت آسان کینٛہہ واریاہ نفر دِتۍ یِمو مطلب پھاسہِ تِمن کتھ کیُتھ اوس بہٕ چھُس نا تی ونان مطلب ہتھیاروں کی کمی نہیں تھی کشمیری کے پاس ارادے کیا تھے ارادے کس کے پاس تھے ییٚلہِ نیبرٕ پٮ۪ٹھ یہِ گنہٕ وول آو أمِس کٔمۍ ہوو یہِ گوٚو ٹِکلال ٹیپلو ہتھیار چھُ سُے ییٚمۍ أمِس ہوو أمِس کٔمۍ ہوو یہِ گوٚو نیلکنٹھ گنجو تۄہہِ چھو پاے نیلکنٹھ گنجوٗنِس منٛز چھِ اکھ بٔڑ کہانی اکھ کہِ 6 نفر چھِ وِٹنس یِمو زن أمِس مقبوٗل بٹس خلاف شہادت تٲر کہِ اسہِ ہسا وُچھ یہِ ماران أمِس CBI آفسرس تِم شنوے چھِ مُسلمان تِمن 6 آو نہٕ کِہینۍ کرنہٕ مگر بٹ اوس نیلکنٹھ گنجوٗ سُہ آو مارنہٕ تُہۍ وٕچھزیو سُہ اوس جج سُہ آو مارنہٕ مگر تٔمۍ کتھ بیسس پٮ۪ٹھ دیُت ڈیسجن وٹنسن ہٕنٛدِس بیسس پٮ۪ٹھ وٹنسن کوٚرُکھ نہٕ کِہینۍ تہِ مارا کس کو گیا نیلکنٹھ گنجو کو کیوں کیونکہ وہ دوسرے سمدائے سے تھا یتھ پٲٹھۍ اگر أسۍ وٕچھو کہ اس کے ڈیمیرٹس اس کو مطلب جب ہم پہلے ایسے کریں گے کہ یہ اوس نا کٲشرُے ییٚمۍ ووٚن دوٚپُن ژرٛار بنہِ ہنہِ ہنہِ مستہٕ گُل کتہِ بنہِ یہ اوس نا کٲشرُے ییٚمۍ ووٚن دوٚپُن دالچیٖن سوٗٹھس دانہِ ؤلۍ چھِٹھو چھے مُجٲہِد پھِٹھو چھے آزٲدی وۄنۍ کرو أسۍ ژرٛارٕے کرو أسۍ گۄڈٕنیتھ ڈسکس ژرٛار اوسا ژرٛار چھنہٕ کانٛہہ ولیج ژرٛار چھنہٕ کانٛہہ ٹوٗرِسٹ پلیس ژرٛار چھُنہٕ کانٛہہ مطلب ٹوٗرِسٹ ڈیسٹِنیشن ژرٛار چھِ اکھ ریلیجس پلیس یتھ پٮ۪ٹھ زن اعتقاد دۄشوٕنی طبقن چھُ بھروسہ جن کی فیتھ جو فیتھ ہے وہ ہندو کو بھی تھی اس پر اور مسلمان کو بھی تھی وہی کال ہم نندریشی دے کال ہم مطلب شیخ العالم یہ اوسا مطلب تُہۍ وٕچھزیو تٔمۍ سٕنٛدۍ چھِ تتہِ ایسیٹس تٔمۍ سٕنٛدِ وقتٕکۍ جیسے یِم چھِ ونان آسے شریف کھراو تٔمۍ سٕنٛز دستار تٔمۍ سُنٛد تٔمۍ سٕنٛدِ تسبیح تٔمۍ سٕنٛز ییٚمہِ ساتہٕ یہِ دزِ ہے یِم چیٖز تہِ دزہن نا یِمن چھِنہٕ یہِ اوس نہٕ یِمن امپارٹنٹ تٔمۍ سٕنٛز یِم زن تٔمۍ سٕنٛدۍ تبرُکات ٲسۍ تِم دزٕنۍ ٲسۍ نہٕ یِہنٛدِ خٲطرٕ امپارٹنٹ یِہنٛدِ خٲطرٕ اوس امپارٹنٹ تمہِ ساتہٕ مستہٕ گُل یہِ اوس نا کٲشرُے ییٚمِس مستہٕ گُل اوس ییٚمِس مستہٕ گُل اوس امپارٹنٹ باسان مگر شیخ العالمن مطلب ایسیٹس ٲسِس نہٕ امپارٹنٹ باسان تِم ٲسِس نہٕ باسان یہِ چھُ وٕچھو فرق کتٮ۪ن چھِ فرق چھِ بہٕ چھُس مانان کہِ شیخ العالم چھُ سانیو زِٹھیو منٛز بہٕ چھُس مانان حبہٕ خوتوٗن ٲس سانیو زِٹھیو منٛز بہٕ چھُس محمود گٲمی یا عبدالاحد آزاد ییٚتٮ۪ن بہٕ دیٖناناتھ نٲدِم چھُسن مانان تتٮ۪ن چھُسن بہٕ محمود گٲمی تہِ مانان مگر یِمن گٔژھ لل دٮ۪د یِم چھِ مانان ہے لل دٮ۪د گٔژھ اسہِ مگر لل عارفا کٔرِتھ ناو بدلٲیِتھ اسہِ گوٚژھ ابنو گُفتہٕ مگر تہنٛزِ گۄپھِ گوٚژھ آسُن نیٚبٕرۍ کِنۍ لیٖکھِتھ لا الہ الا اللہ بیٚیہِ گوٚژھ آسُن نیوٗل رنٛگ کٔرِتھ تۄہہِ آوٕ سمجھ یِم چھِ مطلب وی ایکسپٹ دیٹ جنک رشی چھُ اکھ راجپوت اکھ یُس کشتواڑ پٮ۪ٹھ آمُت چھُ ییٚمۍ زن اکھ مطلب نا اکھ ناو پنُن روشن کوٚرمُت چھُ مگر یِم چھِ تٔمِس مانان پنُن تیٚلہِ ییٚلہِ گۄڈٕ ناو بدلاونس زن شاہ کرنس یِمو بنوو سُہ شاہ مطلب ایون جنڈر تہِ کوٚرہوس چینج زٲنہٕ چھُنہٕ مردٕ سُنٛد ناو کُنہِ جایہِ تُہۍ تہِ چھِو کٲشرِ زٲنہٕ چھُ لیڈیٖز ہُنٛد ناو آسان یِمو کوٚر تٔمِس زٲنہٕ شاہ ناو وٕچھو تُہۍ اتنٕے چھُ وۄنۍ بہٕ اوسُس نا ژرارِ شریٖفس پٮ۪ٹھ اوسُس بہٕ کتھ کران یِمن ٲسۍ أمِس پزہن آگاہ روحل حظ ڈِمیرٹس امِکۍ گۄڈٕنیتھ ونٕنۍ امِکۍ ڈِمیرٹس کیاہ گٔے یِمن ڈِمیرٹس گٔے یِمن
بہ کرو تہ پرت کن لحاظس من یہند ڈیمیرٹس اس امس ہاپتس یمو نالموت کور تمس ہاپت سن ڈیمیرٹس کیا چھ یمن تم سن گۄڈنیُک ڈیمیرٹ چھ یمن یس زن یمن یہ کانسٹیوشنلی رائٹ اوس میولمت سہ تہ نیونو یمو امی سۭتۍ ادروائز بفور دیٹ نمت برونٹ کرے نہ کہنسی تہ تتھ کانسٹیوشنل آئٹمس سۭتۍ چھیڑنٕچ کوشش مگر یمو نیونو سہ تہ امی سۭتۍ کیا سہ باسیو بڑ ہڈل تتہ پیس کرنس منز یس زن پزر تہ اوس یہ اوس سچائی بھی تھی دویم کتھ چھ ییٚلہِ زن وٕچھو وۄنۍ اِکانمک لاسز أکِس پیٖرِ أکِس مۄکلو یمو ٹوٗرزم تہِ أکِس پیٖرِ مۄکلو یمو ریڑٕ وٲلِس گاڑِ وٲلِس ہوٹل وٲلِس نایہِ وٲلِس تٔمِس کٔرٕکھ سُہ بیٚہنووُکھ خاکس پٮ۪ٹھ یہِ تہِ اوس تمیُکُے اکھ ڈِمیرِٹ اکھ تمہِ پتہٕ وٕچھو أسۍ یہِ چھُ بہٕ ونہٕ بہٕ کرٕ نہٕ یہِ پوٗرٕ اوپن کہیٖنۍ تہِ یہ چھسو بہ تہ ہاون یہ اوترٕ بیٚنہِ اکھ ونان میں یہ ڈسکلوز کے رپورٹ آپ کو سننے نہیں دوں گا کہ اسہ سۭتۍ کیا کوٚرُکھ ان our own houses in our own houses کیا کوٚرُکھ اسہ سۭتۍ تمہِ پتہٕ چھُ اکھ اوترٕ سرینگر آزاد کشمیرس منٛز سیمنار گژھان تتہِ چھُ اکھ مفتی محمد خان کُس تامتھ بریلوی مسلمان سُہ چھُ ونان أسۍ ٲسۍ أکِس ژۄچہِ پٮ۪ٹھ یِم زن کٲشرِ مسلمان یور آسہٕ آمژٕ تِہنٛدِس عصمتس چھیڑ خٲنی کران تو وٕچھو مطلب یہ ونن مطلب ہمیں دکھ ہوتا ہے یہ کہنے میں کیا ییٚلہِ أسۍ کٲشِر چھِ تیٚلہِ چھِ تِم تہِ سٲنۍ تیٚلہِ چھِ تِم تہِ سٲنۍ أسۍ ہٮ۪کو نہٕ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛز یِتھ پٲٹھۍ کتھ کٔرِتھ کینٛہہ یِتھ پٲٹھۍ تِم چھِ کران یِم چھِ ڈِمیرٹس تمہِ پتہٕ وٕچھو أسۍ یِم زن یِمن یہِ ہسا یہِ یِمو یِم مڑگُزار تھٲے بٔرِتھ یِم زن یِمن ماجٮ۪ن بِچارٮ۪ن نِیَکھ کھۄنو منٛز شُرۍ ہا یُس زن سانٮ۪ن بیٚنٮ۪ن ہُنٛد مطلب یُس زن تِہنٛدۍ ہسبنڈس ٲسۍ تِم کریکھ وِڈوز تمہِ پتہٕ وٕچھو أسۍ بچہِ کٔرِکھ یتیٖم حٲصِل کیٛاہ گوٚو اکہِ چیٖز ورٲے گوٚو نہٕ یِمن کِہینۍ تہِ حٲصِل امہِ لڑایہِ منٛز سُہ گوٚو بیٖف کے شاپس اوپن بیٖف کے شاپس یِم نہٕ نمتہٕ برونٛٹھ ٲسۍ تِم ہیٚکۍ یِمو نمتہٕ پتہٕ ترٲیِتھ تمہِ علاوٕ میوٗل نہٕ أمِس ہاپتہٕ سُنٛد کٕہٕنۍ فٲیدٕ کٲشرِس مُسلمانس بیٚیہِ وٕچھو وۄنۍ ییٚتٮ۪ن یہِ ونان چھُ اسہِ چھُ اسلام ونان کہِ ماینارٹی کٔرزیو رٲچھ چھُنا ونان پننسٕے اتھ ایپسوڈس منٛز چھُ یہِ ونان چھُنا یہِ چھُ أتھۍ منٛز ونان بیٚیہِ چھُ ونان ہے مےٚ چھُ نہروٗ صٲبن چھُ ووٚنمُت کہِ مرُن گژھِ مگر ماینارٹی گژھِ تحفظ دیُن یِمو ژھٕنۍ 5-6 لچھ بٹہٕ کٔشیٖرِ منٛز کٔڑِتھ 60,000 فیملی ژھٕنیکھ تِہُنٛد جنوسایڈ کوٚرُکھ تِمن واتنٲیِکھ مطلب کتھ پٮ۪ٹھ مطلب تہنٛز حالات ژھٕنِکھ خراب کٔرِتھ یُس زن تۄہہِ پانس چھو پتہ کیٛاہ گوٚو اسہِ کٕمن حالاتن منٛز روٗدۍ أسۍ پتہٕ کِتھ پٲٹھۍ کوٚر اسہِ واپس وارٕ وارٕ سٔروایو یہِ گوٚکھ اکھ تمہِ پتہٕ چھِ یِم دپان نسا یہِ کوٚڑ جگموہنن وۄنۍ ونہا بہٕ أمِس دپہس ہے مانہِ بہٕ نِمو تۄہہِ توٗرۍ بہٕ نِمو تۄہہِ جگموہن روٗد 5 رٮ۪تن تتہِ تمہِ پتہٕ ٲس یِہنٛز سرکار تتہِ یِہنٛدۍ چیف سیکرٹری یِہنٛدۍ ڈی جی یِہنٛدۍ ڈی سیز یِہنٛدۍ ایس پیز یہِ چھُ ناڑی مرگٕکۍ تِم نفر یِم زن یِمو مٲرۍ یِم تمہِ ساتہٕ کیازِ ہیٚچ نہٕ یِمو مگر یِمن کیازِ ہیٚچکھ نہٕ حفاظت کٔرِتھ پیغمبر صٲب بہٕ نِمو تۄہہِ سارنٕے جاین چوٗنٛکہِ ییٚمہِ سمدایُک یہِ چھُ مُسلمان مگر اتھ منٛز تہِ چھُ یہِ اکہِ سیکٹُک یتھ سیکٹس زن معصوٗمیت کہِ قتلٕچ زیادٕ اہمیت پتہ چھِ یہِ چھُ مالوٗ تہٕ سوٗرج اکھ چھُ 12 بیاکھ چھُ 24 یِم تہِ آیہِ أتھۍ نٲڑی مرگس منٛز بلدان دِنہٕ یِم لۄکٕٹۍ 2 بچہِ تُہۍ ؤنتو مےٚ یِمن ہیٚچایا یِمو حفاظت کٔرِتھ یِمو ہیٚچا ونٛدہٲمِس حفاظت کٔرِتھ یُس أمِس پنُن ڈسٹرکٹ چھُ بڈگام سنگرام پورہس منٛز ہیٚچا یِمو حفاظت کٔرِتھ یِمو ہیٚچا چھٹی سنگھ پورہس حفاظت کٔرِتھ یِمو ہیٚچا پران کوٹس حفاظت کٔرِتھ یِم کیٛاہ ونان ہے اسہِ چھُ یہِ اسہِ اوس یہِ ہسا یہِ مذہبی فریٖضہٕ اقلیتس حفاظت کرٕنۍ یِم زن ٹارگیٹ کِلنگ گٔے پتہٕ مطلب پٔتمٮ۪ن 2-3 ؤرین منٛز تتھ منٛز ہیٚچا یتھ سکوٗلس منٛز سٲنۍ سۄ ماسٹر باے بِچٲر أنٛدرٕ کنہِ مٲرٕکھ تتہِ ٲسۍ نا باقٕے ٹیٖچر تِمو ہیٚچا سۄ بچے ییٚتٮ۪ن راہُل بٹ آفسس منٛز مورُکھ تحصیل آفسس منٛز تتہِ ٲسۍ نہٕ
تت نا باقی سٹاف نا تت تمو ہا سہ بچت وۄنۍ ییٚتٮ۪ن یہِ بیٚنہِ سٲنۍ چھِ وَنان اَسہِ سۭتۍ کُس ماحول گوٚو وٕچھزیو وۄنۍ اَتٮ۪ن تہِ چھِ بیٛاکھ کَتھ یہِ چھُ وَنان کہِ مُسلمان موٗدۍ زیادٕ تہٕ ہیٚنٛدۍ ہسا موٗدۍ کَمٕے کٲشِر ہیٚنٛدۍ موٗدۍ کَمٕے یہِ تہِ چھُ أتھۍ پوڈکاسٹَس منٛز یہِ وَنان أمِس نفرس سۭتۍ چھُنا وَنان گن گوٚو زیادٕ مُسلمانن پٮ۪ٹھ اِستعمال چھُنا وَنان تُہۍ بوٗزتو مےٚ نِش اگر تُہۍ ڈسمبر پٮ۪ٹھٕ پیپٲرٕس کٔڑِو کیٛازِ پیپٲرسٕے چھِ رِکاڈ وٕنکٮ۪ن نِوٕز پیپٲرٕس یِم زن الصفا چھُ آفتاب اوس سرینگر ٹایمز اوس اِوٕن ایکسل شیر اوس یِم زن چٹان اوس اگر تُہۍ ڈسمبر 19 پٮ۪ٹھٕ جُلاے یا اِوٕن اگست سپتمبر اکتوبر 9 تامٕکۍ اخبار کٔڑِو تُہۍ وٕچھزیو تِمن منٛز رِکاڈ تِمن منٛز چھِ زیادٕ 500-600 چھِ ہیٚنٛدۍ آمٕتۍ مارنہٕ 200-300 ہَتھ چھِ مُسلمان آمٕتۍ مارنہٕ 3 مُسلمان چھِ آمٕتۍ مارنہٕ توٚتام اوس یِمن فوڈر أسۍ برونٛٹھ کَنہِ یہِ ییٚمِس بیٚنہِ ووٚن یہِ گژھِ ہے سانٮ۪ن نۄشن سۭتۍ سانٮ۪ن کورٮ۪ن سۭتۍ سانٮ۪ن ماجٮ۪ن سۭتۍ اگر نہٕ أسۍ درٛامٕتۍ آسہو ییٚلہِ أسۍ درٛایہِ تہٕ تمہِ پتہٕ پھیوٗر یہِ تِمن کُنتھ اچھا تتھ منٛز تہِ چھُ یِمن مطلب میکسِمم رِکاڈ چھِ یِم کہِ زیادٕ مٲرۍ یِمو پنٕنۍ نفر پراپرٹی اِشوٗزن پٮ۪ٹھ رِشتہٕ نہ دِنہٕ کِس اِشوٗہس پٮ۪ٹھ مُخبِر ؤنِتھ پٔرسنل ذٲتِیاتس پٮ۪ٹھنس تہٕ بیٚیہِ چھِ بیٛاکھ اکھ خاص امپارٹنٹ کتھ جو بہت امپارٹنٹ ہے یہ جو بولتا ہے کہ زیادہ مسلمان مرے میں مانتا ہوں کیونکہ جب ہم وہاں نہیں رہے تو گن ان کی طرف گیا کیونکہ دہشت کو قائم رکھنے کے لیے وہ چیز ان کو کرنا ضروری تھی مگر جتنے بھی مسلمان مارے گئے ان کو مسلمانوں نے ہی مارا انسٹیڈ آف دیٹ جب ہم انسٹیڈ آف دیٹ اگر ہم دیکھتے ہیں کہ جتنے بھی ہندو مارے گئے ان سب کو مسلمانوں نے مارا اگر وہ یہ ثابت کرے کہ کسی ہندو نے مسجد کا شیشہ چٹکایا ہے اگر وہ یہ ثابت کرے کہ ہم نے کسی ریلیجس بک کو انسلٹ کی ہے اگر وہ یہ ثابت کرے کہ ہم نے کسی ماں بہن کو انسلٹ کی ہے ہم نے کسی ان کے پیر بزرگ کا احترام نہیں کیا ہے تو میں معافی مانگوں گا ان سے لیکن جتنے بھی ہندو مارے گئے وہ سب مسلمانوں نے مارے جتنے بھی ہماری ریلیجس پلیسز کو مطلب تباہ و برباد کیا گیا وہ سب ہمارے مسلمان بھائیوں نے کیا جتنی بھی انکروچمنٹ ہوئی وہ ہمارے مسلمان بھائیوں نے کی تو یہ کہاں پر کہتا ہے کہ ہمارے کو اسلام میں کہا گیا تھا سو یہ غلط بات ہے ان کی یہ کہنا ہے کہ یہ چھو پنس پانس بیسیکلی کیا چھو امس چھو یہ میں دوہرا کے کہتا ہوں کہ اس کو ایسی حالت ہوئی ہے اپنی پارٹی میں کہ وہ جو ایک بہو کسی گھر میں جاتی ہے یہ سوچ کر کہ میرا وہاں پر راج چلے گا اس کو پتا تھی کہ چونکہ یہ بھی خود دہشت گردی کا شکار ہوا ہے اس کے پتا جی کو خود دہشت گردوں نے مارا ہے تو ایک سمپیتھی لہر اس کے ساتھ تھی یہ پالیٹکس میں آیا نیشنل کانفرنس نے اس کو مینڈیٹ دیا اس نے الیکشن جیتا یہ منتری بھی رہا تو اس کو پتا تھا کہ ود ان آرگنائزیشن شاید میں لیڈ کروں گا میں میرے بغیر ادھر کوئی لیڈر نہیں ہوگا میں ہی راج کروں گا لیکن بدقسمتی سے وہاں لیڈر تھے خاص کر عبداللہ خاندان نے وہ تو چھوڑنے کو تیار نہیں تھے انہوں نے لگام اپنے ہاتھ میں رکھی اس کو جب ایسا لگا تو اس کو وہی بہو ہو گئی جس کا راج گھر میں نہیں چلتا ہے وہ پھر کچن میں جا کے برتنوں کو ایسے ٹھڑاک کرتے توڑتی ہے باہر جاتی ہے تو دروازے کو پٹاخ کر کے بند کرتی ہے جب واپس آتی ہے تو کوئی بات کرے گا تو بات کرنے کے بعد کرتی ہے اس کو وہی ہوا ہے ود ان پارٹی اس کو پتا ہے کہ مجھے آگے مینڈیٹ بھی نہیں ملے گا پارٹی سے تو اس نے ایک انڈیپینڈنٹ حیثیت سے یا تو یہ کانگریس میں جائے گا جیسا مجھے لگ رہا ہے تو اگر اس نے الیکشن نہیں جیتا تو اس کو بابا جی کا ٹھلو ہو جائے گا اس لیے ماسس کو خوش کرنے کے لیے یہ فنڈامنٹلزم کو اوپر لاتا ہے جھوٹ بول کر کہ ان کو جگ موہن نے نکالا تو ونو بہ یہ پنی جائے ایسے کت تہ یہ کت پتہ مطلب اگر 4 لچھ بٹہ ژل ایسی سیکرٹ مطلب رازداری کمیونٹی میں نہیں رہتی ہے کوئی نہ کوئی باہر آ جاتا ہے کہ میں آمت ایس ایچ او ون میں پٹواری آمت ون میں تحصیلدار ون آمت میں ماسٹر ون آمت دپن یہ سرکارن چھو شیش سوزم تھی نیرو ایسا کچھ تھا ہی نہیں اس لیے کیا تھا یہاں جو آج کل آپ دیکھ رہے ہیں کہ
جو स्टोरों पर ये मतलब मतलब ये जो ये काउंटर्स हैं वहां पर इस धूप में तंग जो आए हमारे बंदे हैं वो कहते हैं कि भाई हमको जगमोहन ने निकाला इसी वजह से हम मुसीबत उठा रहे हैं। ऐसा कुछ नहीं था। मैं दूर सुदूर एक गांव में रहता था, न ट्रैफिक थी न ट्रांसपोर्ट था, कुछ नहीं था, और सरकारी एजेंसी पूरी डिफंग हो गई थी। सरकारी एजेंसी, इवन पुलिस वाले मतलब काम नहीं कर रहे थे। आपने देखा होगा कि जब इलेक्शन के लिए काम करना था तो जम्मू कश्मीर के मुलाजिमों ने माना, उसके प्रदेश से उसके लिए उनको मुलाजिम लाने पड़े, तो वो इसलिए कोई सिस्टम काम ही नहीं करता था। तो किस वजह मैं कैसे निकलता? और ये मुमकिन है क्या कि टेंट की जिंदगी बसर करने के लिए मैं अपना 3 मंजिला मकान छोड़ देता? मैं अपनी जॉब उस वक्त मुझे थोड़ी पता थी कि मुझे यहाँ सैलरी मिलेगी। मैं अपना जॉब छोड़ देता, मुझे थोड़ी पता, अपनी मतलब जितनी भी प्रॉपर्टीज थी वो मैं छोड़ देता। अच्छा अत मज खास कथ पे तो मान अत पे तो अमिस सैनिस कशिस मुसलमान भाई सल्यूट कर अकिस पत समखन मतलब बह वो तुम पन कत मे पन नफर समखन बहुत दपान तो मे स्प्रे मशीन गर बागन हज सकोत गई दपान सनी ना हसन यह पाने पत वन पत किन बहुत दपान तो रेडो कमियों दपान सुनू ना अकन बहुत दपान वो दानस 3 कुछ भरत तम कमी है तम नी बशीरों दो मे वो नफरस मे हतो यूत इथे पे ड्राये उन थे फलानिस हवाले कर ते पता लूट कर्मुट क्या दोपन है फलान ना रशीद सह हज बनमुत बोड़ बार शहरस मज रोजान सह कर पति नफर अत सानि गर तमिस तोमुल दिवान गर पकन खतर तम खेन चलान सानि गर पे तमो कर्म सोरे गर सामान कोड़ तत टेंग बोट टेंगस पे जमा कोड़ पे हिस्स बटाई कर्म तो वोथमित तो द्रामुत सोरे माल पे वोथमुत निमुत वनकस करोड़ कूता चीज न्यू ये पाने वोन तम बूझो तो पाने चीज यह सिफत पाने वन मे दुकान तथ तम पचे जबरदस्त दोप तम नी ना गनियन मे अच्छा मे 5 मतलब मकान मारा बनावन दोप सको तो गई दोप सनी मचान कि उन्होंने कहा कि किसी की जरूरत नहीं होनी चाहिए थी इनको निकालने की। तमो वोन पन्नस अत कथ मज तो क्या बासान तमो वोन अगर सोरे तेल सेफ तो पूरे यह कम्युनिटी तुम वो 5-6 लक्षन कश्मीरी पंडित कित पे गई तेल घर बार पन त्रित वो चल यह हंग मंगे वो त्रा मना खायली पलावा हे नसा तो नीर मारा बह वो तथ जवाब 22 शत फैमिली रोजान जगती मज ये मुसलमान फैमिली रोजान कंज हुंद सोन मीर कंजी कपवारहस मज जाए अमिस बच्चे ते ये रोजान अगर अमिस दोहे गो दरवाजस तल वन यहाँ जिसको रहना है राम राम कहना है, यहाँ क्या चलेगा राम राज चलेगा, अमिस वन ना बच्चे वोथ चलो वनस ना मारा दपनस वो नो ये सात में आंगनस मज आए वन यहाँ क्या चलेगा निजाम मुस्तफ़ा, पाकिस्तान से रिश्ता क्या ला इलाहा इल्लल्लाह, अस गछ पन पाकिस्तान बटो वरे बटियों सान है। जब ऐसे नहरे लगने लगे ए काफिरो ए जालिमो कश्मीर हमारा छोड़ दो, काफिर मे वन ये सात ये नारे लक्षन हंदिस तदादस मन लुक दिन तो वो बह एपिसोड पन कि मे वन फादरन दोपन ये मोह मुकदस रो तो पता नेरन जलसस सन तम सपा रूज पान वन हम आहंगी बराबर दिवान क्रक अस रो मोह पाक अस करो सीन चाक दोपन तुम नीरू बटक 10-15 इन सतनस। हबीबुल्ला शाह रिटायर्ड एक्सपेल्ड एक्साइज मुलाजिम गामस मज हेड कर जहादस तम सात जहाद वन एक्चुअली इट वाज यह फितना यह सु हापुत यम थप सन यल त्रावान ये मड़गुजार थक बर तम कोर मे तमिस वो मे पगह जलसस दोपन अद के ये पगह जलसस द्राय इन नहर ग जगमोहन को वापस करो, हम क्या चाहते आजादी यो क्रक दिवान किलोमीटर खंड पकित वोत मे यह हबशा दोपन पंडित जी मे दोपस क्या दोपन तुम नीरियो वन मे दोपस क्या दोपन अस जलसे खसन
मे दोपस क्या दोपन दोपना नीरियो वह बटकट 5-10 तो महाराज द्राय वापस तो मगर पत्म दोप वुछा क्या कर युथु द्राय तो स्टार्ट कोर यमो जालिमो काफिरो कश्मीर हमारा छोड़ दो यहाँ क्या चलेगा निजाम मुस्तफा यमा दिन खतर तैयार लिहाजा यमो कोर जीने की राहें बंद कर दी हमारी वही वजह थी हमें निकलना पड़ा किसी की जुर्रत नहीं थी निकालना इनकी जुर्रत हो गई इनकी चाहत थी ये निकले यहाँ से मुझे एक मिलिटेंट ने हाथ पकड़ कर कहा दोपन है तमिस पता है मुसलमान दोपन है लट जून मे दोपस क्या दोपन यम छन कड़ित ये दोपन हसा वन कह बजी मिलना आजादी यम ये एजेंट तम छन कड़ित यानी अरे शेख अब्दुल्ला ने आज चिनार में लिखा है कि कश्मीरी पंडित इज ए 5th कॉलमिस्ट आज चिनार पढ़ो ना उसमें लिखा है तो ये हमें इंडियन एजेंट कहते थे इंडियन एजेंट लिहाजा कोड ऑफ इंडियन एजेंट आई थी तो मतलब हैरानी है ऐसे आगा रोहल्ला जैसे आदमी की जिस तरह से मैं आपके साथ आंखें मिला के बात करता हूं आप उसके उस वीडियो को देखना उसकी आंखें नीचे है उसको पता है मैं झूठ बोल रहा हूं झूठ के वक्त आदमी आंखें नीचे रखता है ये बाज़ब्त पठनस मारा वो शर्मिंदा है उसको पता है हमने क्या ढूंढा अगर इन दफान गो अमरीका सफा पर कैपिटा इनकम ज्यादा अगर इन दफान चीन सो बफा पर कैपिटा इनकम ज्यादा अगर इन बे कुन कंट्री से दफान जापानस वापानस बफा है पोज वो तथ शिकस्त मुल्क सन बत पानस जिनके लाले पड़े हैं जिनके घर में टमाटर खाने को नहीं है जो कटोरा लेकर घूमते रहते हैं पत क्या है इस्लाम नो क्यों इस्लाम अगर कह चीज फबन सह हिंदुस्तान मज फबन तक इस्लाम हालत खराब वो तिमन मस्जिदन मज कल पगह बम धमाक कर मारान वहाँ क्या है ये कुनी मस्जिद धमाक गसन तत सारे मस्जिदन धमाक गसन कत वन है तक इस्लाम इस्लाम वहाँ खतरे में है इस्लाम अगर कहीं सेफ है तो वो हिंदुस्तान में है क्योंकि अच्छा ब्या कत वो बह चीफ मिनिस्टर वन पान असेंबली में कि इनकी कॉन्फिडेंस शेक हो गई थी वहां जब तक वो रेस्टोर ना हो ये वापस नहीं जा सकते हैं कॉन्फिडेंस कुछ दिवन कॉन्फिडेंस छन सरकार दिवन कॉन्फिडेंस मेजॉरिटी कम्युनिटी दिवन अगर हिंदुस्तान में मुसलमान सेफ समझन पन्निस पानस सह बिकॉज ऑफ दिस कि हिंदुस्तान लुक तिमन कॉन्फिडेंस एहसास दिवन मैं अगर एहसास कॉन्फिडेंस न्यू सह कम न्यू मैं सह न्यू मैं मेजॉरिटी कम्युनिटी तो ये किस पर वन किसी की मजाज नहीं होनी चाहिए थी इनको निकालना भाई आप लोगों ने हमको निकाला मेरा हमसाया मुझे निकाल के गया मुफ्ती सईद इन्वॉल्व था फारूक अब्दुल्ला इन्वॉल्व था दे वर रेस्पॉन्सिबल फॉर ऑल दिस तो किस बात पर आप कह रहे हो कि ये क्लोजिंग स्टेटमेंट दियो ते पन एमएसए युजन ऐसे एमपी आगा सैयद रहुल्ला महरी छु क्लोजिंग स्टेटमेंट दियो पन तमिस मतलब उतर अकिस एपिसोडस में दुआ कोरमुत कुदरतस मे तमिस वन वो मे थीसिस 10 अपिस अकिस टरस बराबर आसान 10 त्रुथ अकिस रादस बराबर आसान सह राद वन सह अपुज त वन सह टर त वन सह राद वन लिहाजा मैं उतर भगवानस मंगमुत पन्निस कि हे भगवान आज अगर वह तुह वोन वो ब्रो कुन बह वन हे खुदाया मेहरबानी करते अमिस करते पजरुक हिदायत अमिस करते यम टर तो राद मुशित अमिस करते हिदायत ये हेचतन पोज वन अगर और दूसरी बात अगर रोला जी ये नोट कर लो कब्र ज्यादा खुली नहीं होती है ज्यादा चौड़ी नहीं होती है वहां लड़ फिर दिन तक मुश्किल तक अहमाल सत वसन तो पोज सत वसन पोजु गो खुदा वन सत्य ही शिव है शिव ही सत्य है लिहाजा कर कुदरतस निश खोज कुदरतस खोज कम से कम कर पजरुक पजर हेच पजर सतन जनक त पजर सत पकक ब्रोट त पजर पजी चे मानुन चे पजी ये मानुन कि मे थी नहर गोमुत कैफरस पत रफजस लाड़ कैफरस पत रफजस लाड़ लिहाजा चे पजी तोकुन त ख्याल थवन तो लिहाजा पजी चे पन पान समझस पजरक पट थवन हमिस त पोज वन तो मे त पोज वन सह
ستم اخ تمہ گرک اکہ ستم یم گرن پن ناو روشن کورمت پنہ پزر ست پنو اعمالو ست لہذا چھ ژٕ تہند شر پزروان پزرس پہ روز امس ون بہ یہ بالکل یس تھی پنہ طرف تمس میسیج دِوان چھو بالکل تمس پزِ یمن پہ غور کرُن پزر یس زن چھ ریلٹی تہ ونُن ز من گڑت کہانی نہ بناونی کی تو بہٕ پنہ طرف سارنٕے لُکن یہ ریکویسٹ کران سان چینل کشمیر ڈائلاگس کرو سبسکرائب کرو ویڈیو کرو لائک زیادہ کھۄتہٕ زیادہ شیئر کرو تو بہٕ سارنٕے دوستن ونان زِ یُس زن أزیُک یہِ پوڈکاسٹ اسہِ کوٚر بھوشن لال بٹ صٲبس سۭتۍ یہِ چھُ کلیر کتھ اکھ زِ کٲشِر پنڈتن ہُنٛد یُس زن یہِ مُدٕ چھُ یہِ چھُنہٕ صرف پالٹکس چھنہٕ یہِ کینٛہہ مگر یہِ چھُ اکھ انصافُک مُدٕ یُس زن کٲشرس پنڈتس سۭتۍ وُنہِ سپدیو نہٕ کینٛہہ کانٛہہ منگہِ معٲفی ہے معٲفی ہسا چھِ چلو سۄ تہِ چھِ ضروٗری مگر یۄس زن اکاؤنٹیبلٹی چھِ تمیُک تہِ چھُ اسہِ سُہ تہِ چھُ بڑٕ ضروٗری چیٖز اکھ تہٕ نیریٹو بدلنہٕ سۭتۍ گژھِ نہٕ سچٲیی یۄس زن چھِ سۄ چھنہٕ چھُپِتھ روزان کینٛہہ تہٕ تۄہہِ کیُتھ باسیو یہِ أزیُک یہِ سون پوڈکاسٹ تۄہہِ کیُتھ باسیو یہِ سون پوڈکاسٹ بہٕ چھُس یژھان سارنٕے وِورن پننہِ طرفہٕ ونُن زِ یتھ کومنٹ کٔرِنۍ تہٕ ؤنِن یُس زن یہِ سعید آغا سعید رحمت اللہ مہدی جی یمو یس کت کر کیا یہ صحیح کت چھا یُس زن کٲشرٮ۪ن پنڈتن سۭتۍ گُزریومُت چھُ یا اپُز چھا پنٕنۍ کومنٹ ؤنۍزیو ضروٗر تہٕ ییٚمہِ ایپسوڈ خٲطرٕ چھُس بہٕ تۄہہِ سارنٕے رِکویسٹ کران زِ سانہِ چینلہِ کٔرۍزیو سبسکرایب نمسکار مہراج تُہُنٛد چھُس بہٕ بڑٕ دھنیواد کران زِ تُہۍ آیوٕ پنُن قۭمتی سمے دِتوٕ بڑٕ شُکریہ تُہُنٛد مہراج نمسکار